مُسلمانو، واریاہ تعلیٖم چھِ أسۍ دِوان پننٮ۪ن اولادن تہٕ دِنۍ تہِ چھِ ضروٗری، یہِ چھُ ضروٗری۔ لیکن تعلیٖمہِ سۭتۍ سۭتۍ چھُ مُسلمان والدینن اہم خیال تھاوُن کہِ میٲنِس اولادس گژھِ آسٕنۍ تربیت تہِ۔ کیازِ مُسلمانو، اگر دُنہِچی یوت تعلیٖم آسہِ سانٮ۪ن بچن، ٲخرتُک تصوُر آسہِ نہٕ کینٛہہ، پنٕنہِ دیٖنٕچ تعلیٖم آسہِ نہٕ کینٛہہ، مُسلمانو، یہِ دُنہِچ تعلیٖم چھُ عموٗمی طور أسۍ وٕچھان أکِس اِنسانس، أکِس مُسلمانس دوٗر کران رۄبِ کائناتس کُن۔ کیازِ؟ تتھ چھُ وجہ آسان، اسہِ چھُنہٕ آسان بیلنس توٚگمُت یہِ کرُن کینٛہہ۔ تتھ چھُ وجہ آسان کہِ اسہِ چھُ آسان اکے اینگلہٕ پٔرمٕژ دُنہِچ تعلیٖم اور اسہِ چھُ آسان فراموش کوٚرمُت پنُن دیٖن۔ گوٚو مُسلمانو، ییٚلہِ اکھ اِنسان، ییٚلہِ مُسلمان طالبِ علم یہِ دیٖن فراموش کرِ، دُنیاہٕے یوت ہیٚچھِ، دُنیہٕچ یوت تعلیٖم تہٕ ڈگری کرِ حٲصِل، اسہِ چھُ پانے فِکرِ تران کہِ أمۍ سٕنٛدِ زندگی ہُنٛد مقصد چھُ بس پونٛسہٕ زینُن۔ أمۍ سٕنٛدِ زندگی ہُنٛد مقصد چھُ بس رۄپے کماوٕنۍ، دُنیا خوٗبصوٗرت بناوُن۔ أمۍ سٕنٛدِ زندگی ہُنٛد مقصد چھُ دُنیاہس اندر مال کماوُن۔ کیازِ؟ أمۍ سٕنٛدِ زندگی اندر چھُیی نہٕ نٮ۪مازِ پانٛژھ وقت، أمۍ سٕنٛدِ زندگی اندر چھُیی نہٕ قرآن، أمۍ سٕنٛدِ زندگی اندر چھُیی نہٕ اللہ رب العزت سُنٛد فرمان تہٕ تسٕنٛدِس رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان۔ گوٚو، اسہِ چھِ یہِ فِکرِ تران کہِ أمۍ چھِ اکے اینگلہٕ یہِ تعلیٖم حٲصِل کٔرمٕژ، ییٚلہِ زن والدینن چھِ خصوٗصی طور تاکیٖد یِوان یہِ کرنہٕ کہِ پننٮ۪ن یِمن بچن ٲسۍزیو صحیح تعلیٖمہِ سۭتۍ صحیح تربیتُک تہِ تھاوان خیال۔ حالانکہِ مےٚ ووٚن امہِ برونٛٹھٕے، تعلیٖم منٛز چھِ تربیت پانے آسان مُراد، لیکن چوٗنٛکہِ أسۍ چھِ تتھ دورس اندر روزان، ییٚتہِ چھِ تعلیٖم اسہِ الگ کٔرمٕژ، تربیتُک چھُ فقدان۔ گوٚو، اسہِ چھُ خیال تھاوُن۔ اور پنُن اہم مقصد چھُ مُسلمانس راوُن، نوجوانس راوُن۔ رایہِ نہ تہٕ ادٕ کیٛاہ گژھِ؟ کیازِ أسۍ چھِ بعض اوقات تِم ذمہٕ دار تہِ وٕچھان، سُہ مول موج تہِ وٕچھان، ییٚمِس زن بالکل چھُ دُنیہٕچی یوت آسان فِکر، یُس نہٕ پننِس دیٖنس چھُ سنان کینٛہہ۔ پانٛژھ وقت نٮ۪ماز زانی نہٕ، زکاتٕچ چھنہٕ کتھٕے، مُسلمانن سۭتۍ خٲر خٲہی چھنہٕ کتھٕے۔ مُسلمانو، پریکٹیکلی طور چھُ یہِ گرِ پننِس اولادس پننیو اتھو سۭتۍ خراب کران۔ بعض اوقات چھُس دپان درسگاہ گژھ، قرآن پر، لیکن پانہٕ چھُنہٕ آسان زندگی منٛز أمۍ زانٛہہ پوٚرمُت قرآن، نہ چھُنہٕ آسان زانٛہہ کھوٗلمُتُے اولادس برونٛٹھ کنہِ۔ پتہٕ ونہِ یہِ ایکسکیوز کہِ مےٚ چھُنہٕ وۄتھنُے۔ پتہٕ ونہِ یہِ ایکسکیوز کہِ ہے، بہٕ چھُس، رۄب کٔرِنم ناخواندٕ تہٕ ان پڑھ۔ مگر یہِ چھُنہٕ ایکسکیوز کینٛہہ۔ أمۍ سٕے مٲلِس توٚگ نہٕ سمارٹ فون چلاوُن، أمۍ سٕے مٲلِس توٚگ نہٕ انٹرنیٹُک بالکل احسن اندازس اندر استعمال کرُن۔ کیٛاہ أمِس تگہِ نہ قرآن حکیم ہیٚچھنُے؟ وٕنکیٚن سورُے اویلیبل، أمِس کیٛازِ تگہِ نہٕ قرآن حکیم ہیٚچھُن؟ گوٚو مُسلمانو، یہِ چھُ یہِ لیم ایکسکیوز یُس ونان آز أزیُک مول موج، یہِ چھُ دپان اولادس پَر سا نٮ۪ماز، پانہٕ آسان صُبحن 8 بجہِ تہٕ 9 بجہِ وۄتھان۔ اولادس دپان، ہے، گژھ سا درسگاہ، پَر سا قرآن، پانہٕ نہٕ آسان أمۍ زندگی اندر زانٛہہ اولادس برونٛٹھ کنہِ قرآن کھوٗلمُتُے۔ گوٚو مُسلمانو، یہِ تہِ چھُ اکھ سبب بنان، ییٚمہِ سۭتۍ زن سٲنۍ نوجوان چھِ بگڑان۔ کیازِ؟ سانٮ۪ن اولادن ہُنٛد، سانٮ۪ن نوجوانن ہُنٛد اہم مُربی اوس یِہوٚے مول موج۔ یہِ کینٛژھا رٕتۍ اوصاف أمِس مٲلِس ماجہِ اندر آسہِ ہن، تِم گژھِ ہن منتقل أمۍ سٕنٛدٮ۪ن اولادن اندر۔ مگر أسۍ چھِ پتہٕ وٕچھان، اولادن اندر چھِ آز واریاہ زیادٕ گۄناہ گٲری لبنہٕ یِوان، واریاہ زیادٕ بدخصلتی لبنہٕ یِوان، واریاہ زیادٕ کمزوری لبنہٕ یِوان۔ اصل منٛز چھِ سۄ آسان مٲلِس ماجہِ منٛزٕے سۄ کمزوری۔ مول ماجہِ چھُنہٕ آسان تمہِ ساتہٕ خیال تھوٚومُت۔ مُسلمانو، پننٮ۪ن اولادن دِیِو سۄ تعلیٖم، سۄ تعلیٖم۔ یِم گژھن دُنیاہس اندر آسٕنۍ ڈاکٹر، یِم گژھن دُنیاہس اندر آسٕنۍ فلاسفر، یِم گژھن دُنیاہس اندر آسٕنۍ انجینئر، یِم گژھن ٹیٖچر آسٕنۍ دُنیاہس اندر، یِم گژھن بڑٮ۪ن منصبن پٮ۪ٹھ فٲیِز آسٕنۍ۔ مگر یاد تھٲیزیو مُسلمانو، یِمن گژھِ آسُن پنُن رۄب تہِ یاد۔ یِم گژھن نہٕ رۄبس نِش دوٗر آسٕنۍ۔ اِہنٛزِ زندگی اندر، اِہنٛزِ عملہِ اندر گژھِ آسُن رۄب تہِ سۭتۍ۔ مُسلمانو، صحیح تعلیٖم چھِ مطلوٗب در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو مُسلمانو، سۄ تعلیٖم حٲصِل کرٕنۍ، سۄ تعلیٖم، سۄ ایجوکیشن دِنۍ پننٮ۪ن اولادن، یۄس أمِس پننِس رۄبس سۭتۍ، خالقِ کائناتس سۭتۍ مِلایہِ اور یۄس أمِس ہیٚچھنایہِ تمام انسٲنیتٕچ، تمام مُسلمانن ہٕنٛز خدمت کرٕنۍ، نہ کہِ مفاد پرستی۔ أسۍ چھِ وٕچھان آز تعلیٖمہِ ہُنٛد مقصد، ڈگرین ہُنٛد مقصد، مُلازمتُک مقصد، بس ڈگرین ہُنٛد مقصد، تعلیٖمہِ ہُنٛد مقصد چھُ اَسہِ بنومُت بس یِہوٚے دُنیا، مفاد پرستی۔ پتہٕ چھُنہٕ اَمیُک ایپلیکیشن اَسہِ نظرِ یِوان دُنیاہَس اندر کِہیٖنۍ تہِ۔ گوٚو مُسلمانو، شوقہٕ سان پٔرِن تعلیٖم، لیکن تربیتُک تہِ تھاوُس خیال، مٲلِس ماجہِ چھِ ذمہٕ دٲری۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ برحق، معبودِ حقیقی چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا اہل تہٕ مستحق چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ امت کِس رہبر کامل، مرشد اعظم، امام کائنات، معلم عالم، سید الاولین والآخرین، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ رب العزت سٕنٛز مغفرت، سلامتی تہٕ رحمت ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس حفاظتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ کرو أسۍ آز لب کُشٲیی کہِ کٕم چھِ تِم اسباب تہٕ سبب یِمو سۭتۍ أزِکۍ سٲنۍ نوجوان واریاہ بِگڑان چھِ، یِمو سۭتۍ سٲنۍ نوجوان ڈِٹریکٹ چھِ گژھان دیٖنِ اسلام نِش، پننِس حقیٖقی تہٕ پٔزِس دیٖنس نِش چھِ دوٗر گژھان۔ چوٗنٛکہِ أسۍ ٲسۍ پٔتمہِ جمعہس اندر تھوڑا لب کُشٲیی کران کہِ پننٮ۪ن اولادن گژھِ مول موج بچپنس اندرٕے تعلیٖمہِ سۭتۍ سۭتۍ خصوٗصی توجہ دیُن تربیتس پٮ۪ٹھ۔ تِکیازِ لۄکُٹ بچہِ، یہِ کُن أمِس رہبری تہٕ رہنمٲیی یی کرنہٕ، یہِ بنہِ بوٚڑ گٔژھِتھ تی۔ اور لۄکٹِس بچہٕ سُنٛد ذہن چھُ بالکل صاف آسان، ییٚمہِ آیہِ أمِس عکٲسی یی کرنہٕ پننہِ دیٖنٕچ، پننہِ اسلامٕچ، تَمے آیہِ بنہِ یہِ پتہٕ پگاہ امیُک وفادار۔ گوٚو مسلمانو، امہِ برونٛٹھ کہِ أسۍ ونو کیٛاہ چھِ تِم سبب تہٕ اسباب نوجوانن ہٕنٛدِ بِگڑنُک، ساروی کھۄتہٕ گۄڈٕنِچ ذمہ دٲری چھِ عائد سپدان مٲلِس ماجہِ ذمہ دارن، کہِ تِمے گژھن امیُک بھرپوٗر خیال تھاوُن۔ مول موج ذمہ دار گژھن سمجھِنۍ کہِ اگر بہٕ دُنیاہس اندر آمُت چھُس، بہٕ چھُس نہٕ بلا مقصد یور دُنیاہس اندر سوزنہٕ آمُت کینٛہہ۔ ییٚلہِ اللہ رب العزت سُنٛد اکھ اصل بندٕ، غور و فکر، شعوٗر تھاون وول بندٕ چھُ غور و تدبر کران اللہ رب العزت سٕنٛدِس تخلیٖقس پٮ۪ٹھ، یتھ کائناتس پٮ۪ٹھ، مخلوقاتن پٮ۪ٹھ، رۄب سٕنٛدٮ۪ن نِشٲنین پٮ۪ٹھ، اللہ رب العزت سُنٛد بندٕ چھُ ییٚتھۍ کتھِ پٮ۪ٹھ واتان کہِ سُہ چھُ اعلان کران، "ما خلقت ھذا باطلا"، کہِ اے میانہِ رۄبہٕ، ژےٚ چھُتھ نہٕ کٕہٕنۍ تہِ چیٖز بٲطِل بنوومُت، عبث بنوومُت، بے مقصد بنوومُت کائناتس اندر۔ چاہے سُہ چیٖز مےٚ سمجھ چھا تران، مےٚ چھا فکرِ تران، میٲنِس ادراکس اندر چھا یِوان یا نہ چھا یِوان، مگر ییٚلہِ بہٕ غور و فکر چھُس کران، مےٚ چھُ دِل تہٕ ضمیٖر گوٲہی دِوان کہِ اللہ رب العزتن چھُنہٕ کٕہٕنۍ تہِ چیٖز بیکار تہٕ بے مقصد تخلیٖق کوٚرمُت کائناتس اندر۔ گوٚو مسلمانو، تمام چیٖزن، تمام مخلوقاتن چھُ رۄبِ کائناتن مقصد تھوٚومُت۔ اور مسلمانو، انسانن ہُنٛد مقصد، مسلمانن ہُنٛد مقصد تہِ چھُ رۄبِ کائناتن اعلان کوٚرمُت قرآنِ حکیمس اندر، "وما خلقت الجن والانس الا لیعبدون"۔ أسۍ سٲری چھِ یہِ زانان کہِ رۄب چھُ فرمان، مےٚ چھِ جِن تہٕ انسان بنٲومٕتۍ صرف پننہِ عبادتہٕ خٲطرٕ۔ گوٚو، اگر مول موج عبادتس اندر چھُ مشغوٗل، یہِ چھُ عبادت کران، أمِس پزِ پننِس اولادس پٮ۪ٹھ تہِ پوٗرٕ خیال تھاوُن، أمۍ سُنٛد اولاد تہِ گژھِ آسُن یہِ عبادت گُزار، ورنہ اللہ رب العزت بچٲیِن پانہٕ اَسہِ پننہِ اعمالن ہٕنٛدِ ذٔریعہٕ اللہ رب العزت سٕنٛدِ جنتُک مستحق، لیکن اگر نہٕ أمۍ تربیتُک خیال اوس تھوٚومُت پننٮ۪ن اولادن، پننٮ۪ن بچن، اللہ رب العزت بچٲیِن، أمِس ہیٚکن یِمے بچہِ، یِمے اولاد پگاہ جنتس ٹھوٚر بٔنِتھ۔ گوٚو اللہ رب العزت بچٲیِن أسۍ تَمہِ نِش۔ اس لیے مسلمانو، ساروی کھۄتہٕ گۄڈٕنِچ ذمہ دٲری چھِ ذمہ دارن، ساروی کھۄتہٕ گۄڈٕنِچ ذمہ دٲری چھِ والدین۔ نوجوانن ہٕنٛدِ بگڑنٕکۍ اسباب چھِ واریاہ زیادٕ۔ أسۍ ونو زِ سٲنۍ نوجوان چھِ واریاہ مختلف تہٕ قبیح فعلن تہٕ فتنن اندر گژھان مبتلا۔ واریاہ خطرناک فتنن اندر چھِ مبتلا گژھان نوجوان۔ تِکیازِ مسلمانو، نوجوانس چھِ سۄ ایج آسان، یہِ ایج، یہِ عمر چھِ أمِس مٲیِل کران واریاہن مختلف قبیح چیٖزن کُن۔ گوٚو مٲلِس ماجہِ چھُ خصوٗصی طور خیال تھاوُن۔ أسۍ سٲری چھِ زانان زِ دُنیاہس اندر چھِ وٕنکیٚنس فتنَے فتنہٕ، آزمٲیشے آزمٲیشہِ، لۄکچہِ تہِ تہٕ بجہِ تہِ۔ مسلمانو، سٲنۍ نوجوان چھِ بعضے شراب ذٔریعہٕ، بعضے شباب ذٔریعہٕ، بعضے لہو لعب ذٔریعہٕ، بعضے مال ذٔریعہٕ تباہ تہٕ برباد یِوان کرنہٕ۔ أسۍ سٲری چھِ زانان، اللہ رب العزتن کوٚر بیان سورۃ المائدہس اندر، رب فرمان، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوہ لعلکم تفلحون۔ کہ اللہ رب العزت چھُ مخاطب سپدان تمام ایمان والٮ۪ن۔ اے ایمان انن والیو، چاہے تُہۍ وۄنۍ والدین چھِو، چاہے تُہۍ وۄنۍ استاد چھِو، چاہے تُہۍ وۄنۍ ذمہ دار چھِو، یا چاہے تُہۍ وۄنۍ لۄکٹِس منصبس پٮ۪ٹھ فٲیز چھِو، رب چھُ تمام مسلمانن، خصوٗصی طور تمام ایمان والٮ۪ن چھُ رب کائنات مخاطب کہ اے ایمان انن والیو، بے شک یُس یہِ شراب چھُ، یہِ چھُ حرام کوٚرمُت رب کائناتن۔ یُس یہِ جوا زار چھُ، یہِ چھُ حرام کوٚرمُت رب کائناتن۔ بت پرستی، ربس بغٲر بیٚیِس نذر و نیاز، ربس بغٲر بیٚیِس عبادت کرٕنۍ، یہِ چھِ حرام کٔرمٕژ رب کائناتن۔ یا باقین ہُنٛد تذکرٕ تہِ چھُ اتھ آیتِ مبارکس اندر، رجس من عمل الشیطان۔ یِم تمام عملہٕ چھے شیطان سٕنٛز عملہِ، یِم چھے پلیٖد تہٕ گنٛدٕ عملہٕ، قبیح عملہٕ چھے یِم، یِم چھے شیطان سٕنٛز عملہٕ۔ یِمو نِش روٗزِو دوٗر، اجتناب کٔرِو یِمو نِش، تاکہِ تُہۍ گٔژھِو کامیاب در دربارِ حضرت اللہ جل وعلا۔ گوٚو مسلمانو، أسۍ سٲری چھِ زانان، اگر سٲنِس اولادس اندر کانٛہہ تبدیلی، تغیرات چھِ واقع سپدان، مول موج گژھِ نہٕ زٕہٕنۍ تہِ أچھ ٹُوُن، مٲلِس ماجہِ گژھِ خیال آسُن کہِ میٲنِس اولادس کٕم تقاضہٕ چھِ اور میون اولاد کٕمن سۭتۍ چھُ پکان، میون اولاد کوٚت چھُ گژھان اور أمۍ سُنٛد طور طریٖقہٕ کیٛاہ چھُ۔ مول موج گژھِ بڑٕ احسن اندازس اندر یہِ اتھ پٮ۪ٹھ غور و فکر کرُن، یہِ گژھِ یہِ آبزرو کرٕنۍ تمام یِم حرکات تہٕ سکنات پننِس اولادٕ سٕنٛدۍ۔ تیٚلے چھُ یہِ اصل مربی، تیٚلے چھُ یہِ اصل حق ادا کران یُس زن أمِس حق چھُ تھوٚومُت مٹہِ رب کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، واریاہ تعلیٖم چھِ أسۍ دِوان پننٮ۪ن اولادن تہٕ دِنۍ تہِ چھِ ضروٗری، یہِ چھُ ضروٗری۔ لیکن تعلیٖمہِ سۭتۍ سۭتۍ چھُ مسلمان والدینن اہم خیال تھاوُن کہِ میٲنِس اولادس گژھِ آسٕنۍ تربیت تہِ۔ کیازِ مسلمانو، اگر دُنیہٕچی یوت تعلیٖم آسہِ سانٮ۪ن بچن، ٲخرتُک تصور آسہِ نہٕ کینٛہہ، پنٕنہِ دیٖنٕچ تعلیٖم آسہِ نہٕ کینٛہہ، مسلمانو، یہِ دُنیہٕچ تعلیٖم چھِ عموٗمی طور أسۍ وٕچھان أکِس انسانس، أکِس مسلمانس دوٗر کران رۄبِ کائناتس کُن۔ کیازِ؟ تتھ چھُ وجہ آسان، اسہِ چھُنہٕ آسان بیلنس توٚگمُت یہِ کرُن کینٛہہ۔ تتھ چھُ وجہ آسان کہِ اسہِ چھُ آسان اکے اینگلہٕ پٔرمٕژ دُنیہٕچ تعلیٖم اور اسہِ چھُ آسان فراموش کوٚرمُت پنُن دیٖن۔ گوٚو مسلمانو، ییٚلہِ اکھ انسان، ییٚلہِ مسلمان طالبِ علم یہِ دیٖن فراموش کرِ، دُنیاہٕے یوت ہیٚچھِ، دُنیہٕچ یوت تعلیٖم تہٕ ڈگری کرِ حٲصِل، اسہِ چھُ پانے فکرِ تران کہِ أمۍ سٕنٛدِ زندگی ہُنٛد مقصد چھُ بس پونٛسہٕ زینُن۔ أمۍ سٕنٛدِ زندگی ہُنٛد مقصد چھُ بس رۄپے کماوٕنۍ، دُنیا خوٗبصوٗرت بناوُن۔ أمۍ سٕنٛدِ زندگی ہُنٛد مقصد چھُ دُنیاہس اندر مال کماوُن۔ کیازِ؟ أمۍ سٕنٛدِ زندگی اندر چھُیی نہٕ نٮ۪مازِ پانٛژھ وقت۔ أمۍ سٕنٛدِ زندگی اندر چھُیی نہٕ قرآن۔ أمۍ سٕنٛدِ زندگی اندر چھُیی نہٕ اللہ رب العزت سُنٛد فرمان تہٕ تسٕنٛدِس رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان۔ گوٚو، اسہِ چھِ یہِ فکرِ تران کہِ أمۍ چھِ اکے اینگلہٕ یہِ تعلیٖم حٲصِل کٔرمٕژ، ییٚلہِ زن والدینن چھِ خصوٗصی طور تاکیٖد یِوان یہِ کرنہٕ کہِ پننٮ۪ن یِمن بچن ٲسۍزیو صحیح تعلیٖمہِ سۭتۍ صحیح تربیتُک تہِ تھاوان خیال۔ حالانکہِ مےٚ ووٚن امہِ برونٛٹھٕے، تعلیٖم منٛز چھِ تربیت پانے آسان مُراد، لیکن چوٗنٛکہِ أسۍ چھِ تتھ دورس اندر روزان، ییٚتہِ چھِ تعلیٖم اسہِ الگ کٔرمٕژ، تربیتُک چھُ فقدان۔ گوٚو اسہِ چھُ خیال تھاوُن۔ مُسلمانو، وننُک مُدعا و مقصد چھُ کہِ شراب سۭتۍ تہِ چھِ سٲنۍ نوجوان واریاہ زیادٕ ڈِٹریک یِوان کرنہٕ، برباد یِوان کرنہٕ، یِہٕنٛز زندگی خراب یِوان کرنہٕ۔ اور أسۍ سٲری چھِ زانان نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر تِمن اِنسانن لعنت یِم زن شراب چھِ چٮ۪وان یا شرابس سۭتۍ چھِ کاروبار کران، اور خصوٗصی طور 10 اِنسانن آیہِ لعنت کرنہٕ، اور لعنت کرن وول چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو مُسلمان والدینن چھُ خیال تھاوُن کہِ رۄب کٔرِن رحم، سٲنۍ اولاد گژھن نہٕ اتھ قبیح تہٕ بُرٕ تہٕ پلیٖد فعلس اندر مبتلا سپدٕنۍ۔ گوٚو مُسلمانو، والدینن چھُ خصوٗصی طور خیال تھاوُن۔ گوٚو گۄڈٕنیُک چیٖز ووٚن مےٚ کہِ شراب سۭتۍ تہِ چھِ سٲنۍ نوجوان یِوان بِگاڑنہٕ۔ اور یاد گژھِ تھاوُن، ییٚتٮ۪ن شراب چھُ آسان، تتٮ۪ن چھُ عموٗمی طور میوٗزک محفل تہِ آسان، اور یِم چھِ بالکل حرام کامہِ در دربارِ حضرت اللہ جل وعلا۔ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز، یوٚتام شبابُک تعلق چھُ، مُسلمانو، نوجوان چھِ یِوان کورٮ۪ن ہٕنٛدِ ذٔریعہٕ تباہ تہٕ برباد کرنہٕ، اور کورِ تہِ چھِ یِوان نوجوانن ہٕنٛدِ ذٔریعہٕ تباہ تہٕ برباد کرنہٕ، تِکیازِ یِمن چھُ سُہ ماحول، سُہ انوارنمنٹ یِوان پرووایڈ کرنہٕ، اور بعض اوقات چھُ یہِ ماحول آسان پرووایڈ کرن وول مول موج۔ یہِ چھُ آسان اُستاد، یہِ چھُ آسان وقتُک ذِمہٕ دار، یہِ چھُنہٕ غٲر ذِمہٕ دار آسان کینٛہہ۔ أسۍ چھِ وٕچھان آیے دِن، مُسلمانو، فونہٕ ذٔریعہٕ چھِ، سمارٹ فونہٕ ذٔریعہٕ چھِ واریاہ زیادٕ گرٕ وٕنکیٚنَس برباد سپدان۔ سوشل میڈیا ہُک واریاہ زیادٕ غلط استعمال چھُ گژھان۔ واریاہ زیادٕ لوٗکھ چھِ، واریاہ زیادٕ نوجوان چھِ امہِ پننہِ دیٖنہٕ نِش دوٗر گژھان، اور اکھ اہم تہٕ بُنیٲدی ذٔریعہٕ چھُ آسان یِہوٚے فون۔ کیازِ؟ مٲلۍ ماجہِ دیُت پننِس اولادس، پننِس نیٚچوِس کورِ فون، مگر پتہٕ تھوٚونس نہٕ خیال۔ أمۍ سٕنٛز ایج چھِ سۄ ایج آسان، یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ، اِوٕن بوٚڑ تہِ، کُنہِ تہِ ساتہٕ ہیٚکہِ یہِ شیطان سٕنٛدِس پھنٛدٕ فریبس اندر یِتھ۔ تہٕ وۄنۍ چھَنہٕ نوجوان سٕنٛز کتھے۔ گوٚو مُسلمانس، مُسلمان والدینن پزِ خیال تھاوُن نوجوانن ہُنٛد، پننٮ۪ن اولادن ہُنٛد، کہِ یِمن ہٕنٛدۍ فون اصل پٲٹھۍ چیک کرٕنۍ، وٕچھِنۍ اصل پٲٹھۍ یِم کیٛاہ چھِ آسان اتھ فونس پٮ۪ٹھ کران یا یِم کیٛاہ چھِ آسان وٕچھان۔ گوٚو مُسلمانو، یہِ چھُ دوٚیِم سبب کہِ ییٚمہِ سۭتۍ سٲنۍ یِم اولاد چھِ بِگڑان، نوجوان چھِ بِگڑان، یعنی فون تہٕ سوشل میڈیاہُک غلط استعمال۔ ترٛیٚیِم چیٖز، یوٚتام کھیل کوٗدُک تعلق چھُ، مُسلمانو، آز کل چھِ مُختٔلِف قٕسمٕکۍ آلات، برباد کرن وٲلۍ فِلمی ستار، فِلمی دُنیا، گٮ۪ون وٲلۍ تہٕ گٮ۪ون واجنہِ یا میوٗزِکل انسٹرومنٹس، آلاتِ موسیقی چھِ۔ حالانکہ یہِ سورُے گٮ۪وُن، گٮ۪ونٕکۍ ساز و سامان، یہِ سورُے چھُ حرام در دربارِ حضرت اللہ جل وعلا۔ واریاہ ماڈٲرٕن سکالرز چھِ وۄتھان، پتہٕ چھِ تِم، رۄب کٔرِن رحم، کینٛہہ دپان، نہ، اتھ منٛز چھُ اختلاف۔ کتھ منٛز؟ میوٗزِک چھا حرام کِنہٕ حلال؟ اتھ منٛز چھُ اختلاف۔ مگر مُسلمانو، یورٕ گژھِ سمجھُن، یورٕ گژھِ سونٛچُن، لوٗکھ کتھ منٛز چھِنہٕ اختلاف کران؟ لوٗکو کوٚر رۄبِ کاینات سٕنٛدِس ذاتس منٛز اختلاف، رۄب چھا کِنہٕ نہ چھُ؟ گوٚو، ییٚلہِ أزیُک انسان مُسلمان تہِ یی سونٛچہِ کہِ اتھ منٛز چھُ اختلاف، تیٚلہِ کِتھ پٲٹھۍ ہیٚکہِ یہِ بٔچِتھ؟ یہِ ہیٚکہِ نہٕ تیٚلہِ زٕہٕے تہِ بٔچِتھ یِمو گۄناہو نِش، زٕہٕے تہِ ہیٚکہِ نہٕ بٔچِتھ اکھ مُسلمان حرام کامیو نِش۔ گوٚو مُسلمانو، بالکل چھُ واضح کہِ یُس زن یہِ میوٗزِک چھُ، یہِ چھُ بالکل حرام، یُس زن یہِ گٮ۪وُن چھُ، یہِ چھُ بالکل حرام۔ اَمِکۍ یِم سٲری آلات، ساز و سنتور، یِم تمام آلات، یہِ چھُ حرام کوٚرمُت رۄبِ کایناتن، اور اتھ چھِ وعید کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، اللہ رب العزت چھُ بیان کران سورۃ اللقمان کہِ حوالہٕ۔ رۄب فرمان، وَمِنَ النَّاسِ مَن يَشْتَرِي لَهْوَ الْحَدِيثِ لِيُضِلَّ عَن سَبِيلِ اللَّهِ بِغَيْرِ عِلْمٍ وَيَتَّخِذَهَا هُزُوًا أُولَٰئِكَ لَهُمْ عَذَابٌ مُهِينٌ۔ اللہ رب العزت چھُ فرمان کہِ بعض لوٗکھ چھِ تِم آسان یِم زن یِم بیہوٗدٕ کلام چھِ مٔلۍ ہٮ۪وان، یِم زن یِم بے بُنیاد کتھٕ، غلط کتھٕ، بیہوٗدٕ کتھٕ چھِ مٔلۍ ہٮ۪وان۔ نہ زاننہٕ سۭتۍ چھِ اللہ رب العزت سٕنٛدِ وتہِ نِش لوٗکن بہکاوان، دوٗر کران اور بیٚیہِ چھِ اتھ ہسی تہٕ مذاق بناوان۔ اللہ رب العزت فرمان، "أولئك لهم عذاب مهين"، کہِ یِمے چھِ تِم لوٗکھ یِمن خٲطرٕ رسوا کُن عذاب آسہِ در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، یُس زن لہو الحدیث آو یتھ آیتِ مبارکہس اندر، أسۍ چھِ سٲری زانان امہِ نِش چھُ مراد گٮ۪وُن، ساز سامان، موسیقی ہٕنٛدۍ آلات، تمام میوزیکل انسٹرومنٹس چھِ اتھ منٛز یِوان۔ اور مسلمانو، اتھ منٛز یی پرٛٮ۪تھ کانٛہہ سُہ چیٖز، سُہ انسان تہِ، اور پرٛٮ۪تھ کانٛہہ سُہ چیٖز ییٚمہِ سۭتۍ زن أزیُک نوجوان، أزیُک مسلمان، أزیُک انسان چھُ یِوان خٲر تہٕ معروف نِش دوٗر تھاوُن۔ اتھ منٛز یی سورُے تہِ۔ اور مسلمانو، اتھ منٛز یِن تِم قصہٕ، کہانی، ڈرامہ، افسانہٕ، بے بُنیاد چیٖز، اور اتھ منٛز یِن تِم بعض اوقات تِم گلوکار تہِ، یِم زن آز کل فنکار تہٕ نہ جانے فلمی ستار اور ثقافتی سفیرن ہٕنٛدِ ناوٕ سۭتۍ بڑٕ خوشنما اندازس اندر چھِ یِوان القابو سۭتۍ معلق کرنہٕ، القابو سۭتۍ چھِ یِوان یِم پُکارنہٕ۔ واریاہ زیادٕ مہذب تہٕ خوشنما الفاظو سۭتۍ چھِ یِہِنٛدۍ ناو یِوان آز ہٮ۪نہٕ، حالانکہ یِم تہِ چھِ اتھ اندر مبتلا، یِم تہِ چھِ اتھ وعیٖد اندر یِوان۔ گوٚو مسلمانو، یہِ ووٚن مےٚ تۄہہِ کہِ ترٛیٚیِم چیٖز یِمو سۭتۍ سٲنۍ نوجوان چھِ بِگڑان اور پننہِ وراثت نِش چھِ دوٗر یِوان کرنہٕ، سُہ ہسا چھُ یِہوٚے کہِ گٮ۪ونس اندر چھِ، میوٗزکس اندر چھِ، نوجوان چھِ یِمن اندر مبتلا اور یِمو سۭتۍ زن سٲنۍ نوجوان چھِ بِگڑان۔ گوٚو مسلمانو، مٲلِس ماجہِ پزِ خیال تھاوُن پوٗرٕ پننٮ۪ن اولادن اور ذمہ دارن تہِ پزِ خیال تھاوُن۔ یہِ گوٚو ترٛیٚیِم چیٖز۔ یعنی یہِ سورُے گٮ۪وُن، میوٗزِک، یہِ ہسا چھُ حرام، تہٕ لیکن أزِکۍ سٲنۍ نوجوانن چھِ یِہوٚے سمجھمُت پننہِ زندگی ہُنٛد مشعلِ راہ، زندگی أتھۍ گٮ۪ونس تہٕ ریکارڈن اندر تہٕ میوٗزکس تہٕ سانگن اندر گُزاران، حالانکہ یہِ چھُ حرام۔ ژوٗرِم چیٖز مسلمانو، یوٚتام مالُک تعلق چھُ، مالس اندر تہِ چھُ بعض اوقات آز أزیُک مسلمان نوجوان مست تہٕ غٲفِل سپدان۔ حالانکہ اللہ رب العزتن دِتیاو اسہِ یہِ مال، اتھ اوس صحیح استعمال کرُن، یہِ اوس نہٕ غلط استعمال کرُن کینٛہہ۔ رٕژن کامٮ۪ن پٮ۪ٹھ اوس یہِ خرٕچ کرُن اور بیٚیہِ اوس امہِ مالُک شُکر ادا کرُن رۄبِ کائنات سٕنٛدِ دربار۔ مسلمانو، اللہ رب العزت چھُ فرمان، "إن الله اشترى من المؤمنين أنفسهم وأموالهم بأن لهم الجنة"، کہِ بے شک اللہ رب العزتن چھِ مٔلۍ ہیٚتمٕتۍ مومنن ہٕنٛدۍ پان۔ مومن چھِنہٕ مٔلۍ ہیٚتمٕتۍ اور بیٚیہِ یِہُنٛد مال چھُنہٕ مٔلۍ ہیوٚتمُت۔ کمہِ عوض، کمہِ بدلہٕ؟ جنت کہِ بدلہٕ۔ گوٚو مسلمانو، اللہ رب العزت چھُ فرمان، مےٚ چھِ مومن مٔلۍ ہیٚتمٕتۍ، بہٕ چھُس مومن مٔلۍ ہٮ۪وان، یِہُنٛد مال مٔلۍ ہٮ۪وان اور یِمن چھُ جنت کران عطا۔ گوٚو مسلمانو، یہِ کینٛژھا مال جان سورُے چھُ یہِ امانت رۄبِ کائنات سُنٛد۔ اکھ انسان گژھِ پنُن پان تہِ اور پنُن مال تہِ اللہ رب العزت سٕنٛدِ وتہِ اندر کرُن خرٕچ اور پننٮ۪ن اولادن خصوٗصی طور خیال تھاوُن۔ بعض اوقات وٕچھ أسۍ تمہِ آیہِ تہِ مول موج پننٮ۪ن اولادن واریاہ لگجریز تھاوان، واریاہ فیسلٹیز تھاوان، اِوٕن کہِ ATM کارڈٕے تِمن حوالہٕ کران کہِ پتہٕ نہٕ بوٗجھ پرژھانہ کینٛہہ کہِ تِم کِتھ پٲٹھۍ چھِ کران یہِ خرٕچ اور تِم کتھ چیٖزس پٮ۪ٹھ چھِ یہِ مال، یہِ پونٛسہٕ خرٕچ کران۔ گوٚو مسلمانو، یہِ تہِ چھُ اکھ ذٔریعہٕ ییٚمہِ سۭتۍ سٲنۍ اولاد، سٲنۍ نوجوان چھِ بِگڑان، کیازِ یِمن چھِ یِم فیسلٹیز زیادٕ ایویلیبل یِوان تھاونہٕ۔ گوٚو مسلمان مٲلِس چھِ ذمہ دٲری اتھ متعلق، اتھ ذمہ دٲری متعلق یی أمِس پرژھنہٕ در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، پوٗنٛژِم چیٖز، جہالت تہٕ نادٲنی تہِ چھُ سُہ اکھ اہم بُنیٲدی سبب، ییٚمہِ سۭتۍ زن سٲنۍ نوجوان چھِ بِگڑان اور بِگاڑنہٕ تہِ چھِ یِوان۔ مسلمانو، بِگڑنٕکۍ سبب، تباہ تہٕ بربٲدی ہٕنٛدۍ اسباب چھِ واریاہ زیادٕ۔ اتھ منٛز چھُ اکھ بُنیٲدی سبب، سُہ گوٚو تعلیٖم ہٕنٛز کمی تہٕ تربیتٕچ خصوٗصی طور کمی۔ مسلمانو، واریاہ آسنو تۄہہِ تہِ وٕچھمٕتۍ، اَسہِ تہِ چھِ وٕچھمٕتۍ، واریاہ مٲلۍ ماجہِ چھِ أسۍ وٕچھان، یِم زن اولادس چھِ پرٛٮ۪تھ کانٛہہ چیٖز مہیا تھاوان، لیکن تِمن چھُ اکوے چیٖز مٔشِتھ گژھان، سُہ گوٚو صحیح تربیت کرٕنۍ وقتس پٮ۪ٹھ، صحیح وقتس پٮ۪ٹھ پننِس اولادس۔ تِم چھِ بعض اوقات دھن دولت کِس چکرس اندرٕے پوٗرٕ زندگی صرف کران۔ تِم چھِ بعض اوقات أکِس بیٚیِس سۭتۍ کمپٹیشن کران، أکِس بیٚیِس سۭتۍ مقابلہٕ کران دُنیاہس اندر، نہ کہِ ٲخرتس اندر۔ اور یہِ تہِ چھُ اکھ سبب، یہِ چھِ جہالت بالکل، اور امہِ جہالتہٕ سۭتۍ چھِ سٲنۍ نوجوان بگڑان، اور مسلمانو، امہِ بگاڑنُک سبب چھُ اکھ بنان مول موج تہِ، ییٚمِس زن پنٕنۍ فکر چھِ دُنیاہس اندر آسان صرف مال کماوُن، صرف فیسلٹیز اویلیبل تھاوٕنۍ، صرف اطمینان تہٕ سکوٗنٕچ زندگی ژھانڈٕنۍ، لیکن بعض اوقات چھِنہٕ پتہٕ أمِس تربیتُک خیال روزان پننٮ۪ن اولادن کرنس کینٛہہ۔ مسلمانو، امہِ پتہٕ بیٛاکھ اہم چیٖز، شیٚیِم چیٖز، کہِ یِمو سببو سۭتۍ سٲنۍ نوجوان چھِ بالکل بگڑان یتھ دُنیاہس اندر، اور پنُن اہم مقصد چھُ مسلمانس راوان، نوجوانس راوان۔ راوی نہ تہٕ ادٕ کیٛاہ گژھِ؟ کیٛازِ أسۍ چھِ بعض اوقات تِم ذمہ دار تہِ وٕچھان، سُہ مول موج تہِ وٕچھان، ییٚمِس زن بالکل چھُ دُنیہٕچی یوت آسان فکر، یُس نہٕ پننِس دیٖنس چھُ سنان کینٛہہ، پانٛژھ وقت نٮ۪ماز زانی نہٕ، زکاتٕچ چھنہٕ کتھٕے، مسلمانن سۭتۍ خٲر خٲہی چھنہٕ کتھٕے۔ مسلمانو، پریکٹیکلی طور چھُ یہِ گرِ پننِس اولادس پننیو اتھو سۭتۍ خراب کران۔ بعض اوقات چھُس دپان درسگاہ گژھ، قرآن پَر، لیکن پانہٕ چھُنہٕ آسان زندگی منٛز أمۍ زانٛہہ پوٚرمُت قرآن، نہ چھُنہٕ آسان زانٛہہ کھوٗلمُتُے اولادس برونٛٹھ کنہِ۔ پتہٕ وَنہِ یہِ ایکسکیوز کہِ مےٚ چھُنہٕ وۄتھنُے۔ پتہٕ وَنہِ یہِ ایکسکیوز کہِ ہے، بہٕ چھُس، رۄب کٔرِنم ناخواندٕ تہٕ اَن پَڑھ۔ مگر یہِ چھُنہٕ ایکسکیوز کینٛہہ۔ أمۍ سٕے مٲلِس توٚگ نہٕ سمارٹ فون چلاوُن، أمۍ سٕے مٲلِس توٚگ نہٕ انٹرنیٹُک بالکل احسن اندازس اندر استعمال کرُن۔ کیٛاہ أمِس تگہِ نہ قرآن حکیم ہیٚچھنُے؟ وٕنکیٚن سورُے اویلیبل، أمِس کیٛازِ تگہِ نہٕ قرآن حکیم ہیٚچھُن؟ گوٚو مسلمانو، یہِ چھُ یہِ لیم ایکسکیوز یُس ونان آز أزیُک مول موج، یہِ چھُ دپان اولادس پَر سا نٮ۪ماز، پانہٕ آسان صُبحن 8 بجہِ تہٕ 9 بجہِ وۄتھان۔ اولادس دپان، ہے، گژھ سا درسگاہ، پَر سا قرآن، پانہٕ نہٕ آسان أمۍ زندگی اندر زانٛہہ اولادس برونٛٹھ کنہِ قرآن کھوٗلمُتُے۔ گوٚو مسلمانو، یہِ تہِ چھُ اکھ سبب بنان ییٚمہِ سۭتۍ زن سٲنۍ نوجوان چھِ بگڑان۔ کیٛازِ؟ سانٮ۪ن اولادن ہُنٛد، سانٮ۪ن نوجوانن ہُنٛد اہم مربی اوس یِہوٚے مول موج۔ یہِ کینٛژھا رٕتۍ اوصاف أمِس مٲلِس ماجہِ اندر آسہِ ہن، تِم گژھِ ہن منتقل أمۍ سٕنٛدٮ۪ن اولادن اندر۔ مگر أسۍ چھِ پتہٕ وٕچھان، اولادن اندر چھِ آز واریاہ زیادٕ گۄناہ گٲری لبنہٕ یِوان، واریاہ زیادٕ بدخصلتی لبنہٕ یِوان، واریاہ زیادٕ کمزوری لبنہٕ یِوان۔ اصل منٛز چھِ سۄ آسان مٲلِس ماجہِ منٛزٕے سۄ کمزوری۔ مٲلۍ ماجہِ چھُنہٕ آسان تَمہِ ساتہٕ خیال تھوٚومُت۔ گوٚو مسلمانو، شیٚیِم چیٖز کہِ نوجوان چھِ بگڑان، اور اکھ اہم تہٕ بُنیٲدی سبب، بہٕ وَنہٕ ساروی کھۄتہٕ اہم چھُ یِہوٚے سبب، سُہ گوٚو مخلوط تعلیٖم، کو ایجوکیشن۔ یہِ چھُ بُنیٲدی سبب، اور مسلمانو، یہِ چھُ زہر، واللہ العظیم، یہِ چھُ زہر۔ یۄس یہِ کو ایجوکیشن چھِ، یہِ چھُ بوٚڑ بارٕ فتنہٕ۔ مگر وۄنۍ کرِ کانٛہہ آرگیو، وۄنۍ کرِ کانٛہہ سوال کہِ ہے، تیٚلہِ کیٛاہ کرو أسۍ پننٮ۪ن اولادن؟ اَسہِ چھِ مجبوٗری، یہِ چھِ پوٚز، یہِ چھِ دُنیہٕچ وٕنکیٚنَس مجبوٗری، یہِ چھِ نیٖڈ آف اَوَر۔ مگر کم از کم گوٚژھ نہ یہِ، کم از کم ییٚتہِ أمۍ سُنٛد اولاد پران آسہِ، یہِ گوٚژھ نہ ہفتس منٛز، رٮ۪تس منٛز تہِ اَکہِ لٹہِ تَتھ انسٹیوٹس اندر، تَتھ مدرسس اندر نظر دیُن مول موج۔ تیٚلہِ کُس مربی چھُ ییٚلہِ نہٕ یہِ خیال تھایہِ؟ کم از کم گرس اندر گوٚژھ نہ یہِ أمِس سکوٗل پٮ۪ٹھ یُن پرٛژھُن، یہِ گژھِ نہٕ أمِس پتہٕ پرٛژھُن، ہے، وَن سا، ژےٚ کیٛاہ کوٚرُتھ سکوٗلس اندر؟ یہِ گوٚژھ أمِس اصل پٲٹھۍ پرٛژھُن، پرٛژھ گٲر کرُن۔ اور یہِ گژھِ بار بار یِم سکوٗل یا کالیج، یونیورسٹی یا کُن تہِ، کُنہِ تہِ ادارس اندر آسہِ، یہِ گژھِ گژھُن اور۔ کم از کم ہفتس منٛز گژھِ یہِ اکہِ لٹہِ گژھُن۔ یہِ گژھِ وٕچھُن، اگر کُنہِ جایہِ خرٲبی چھِ، شارٹ کمنگز چھِ، یہِ گژھِ تِم اوور کم کرنٕچ کوٗشش کرُن۔ یہِ گژھِ تور گژھُن، یہِ گژھِ تِمن پنٕنۍ صلاح، پنٕنۍ مشورٕ دیُن۔ لیکن مسلمانو، وۄنۍ چھُ بیٛاکھ اہم چیٖز کہِ دُنیاہس اندر أسۍ چھِ وٕچھان، یتھ علاقس اندر تہِ چھِ واریاہ زیادٕ صاحبِ ثروت، واریاہ زیادٕ أمیٖر لوٗکھ تہِ بسان۔ واللہ العظیم، یِم زن پننِس بلبوٗتس پٮ۪ٹھ اکھ بوٚڑ بارٕ انسٹیوٹ کرن کھڑا، سیپریٹ، سیگریگیٹ کرن۔ لیکن کتہِ چھِ وقتٕکۍ ذمہ دار بیدار؟ کتہِ چھِ وٕنکیٚنس سرمایہ دار بیدار؟ کتہِ چھِ تِہُنٛد ضمیٖر بیدار کہِ کوٗشش کرِ ہن پننِس بلبوٗتس پٮ۪ٹھ کھولہِ ہن، ایسٹیبلش کرِ ہن اکھ انسٹیوٹ سیپریٹلی، اور سانٮ۪ن بچن میلہِ ہا حفاظت۔ کتھ؟ ایٖمانس میلہِ ہا حفاظت۔ مگر یہِ تصورٕے چھُنہٕ یتھ۔ کۭتیاہ چھِ أسۍ مگن گٔمٕتۍ، مست تہٕ غٲفِل گٔمٕتۍ دُنیہکِس دھن دولتس اندر، دُنیہکِس جاہ و حشمتس اندر، اور اسہِ چھُ ایٖمانس سۭتۍ سودا کوٚرمُت۔ مُسلمانو، بلکہِ بہٕ ونہو تۄہہِ، اسہِ چھُ پننٮ۪ن بچن ہُنٛد ایٖمان پننیو اتھو خراب کوٚرمُت۔ اور بعض اوقات چھِ مالٮ۪ن ماجٮ۪ن اصل پٲٹھۍ آسان پتہ پننٮ۪ن اولادن ہٕنٛز حالت۔ ییٚتہِ پران چھِ تِمن ہٕنٛز حالت تہِ آسان اصل پٲٹھۍ پتہ، لیکن پتہٕ تھاوان أچھ ٹُوِتھ، بنان پتہٕ بے غیرت، اللہ رب العزت بچٲیِن۔ دیوٗس بنان أزیُک مول موج۔ یاد گژھِ تھاوُن، بے غیرتہٕ سٕنٛدِ خٲطرٕ چھُ جنت حرام آمُت کرنہٕ، یہِ گژھِ یاد تھاوُن۔ گوٚو مُسلمانو، أسۍ چھِ وٕنکیٚنس وٕچھان، سۄ تعلیٖم چھِ سانٮ۪ن نوجوانن یِوان دِنہٕ، نوجوان بچن تہٕ بچین دِنہٕ یِوان، یۄس تعلیٖم بالکل چھُ یِمن پننِس رۄبِ کایناتس نِش دوٗر کران۔ اور تتھ تعلیٖم کیٛاہ پتہٕ شوٗب، تتھ ڈگری کیٛاہ پتہٕ شوٗب، تتھ یونیورسٹی اندر پرنس کیٛاہ شوٗب، یتھ یونیورسٹی منٛز پروفیسر یہِ آسہِ بعض اوقات، مےٚ کٔرۍزیو معاف، مُلحد۔ ہاں، تتھ کیٛاہ شوٗب؟ واللہ العظیم چھُ پانہٕ مےٚ وٕچھمُت، پانہٕ مےٚ وٕچھمُت۔ سُہ سونٛچ چھُ پرناوان والٮ۪ن تہِ۔ بہٕ چھُس أتھۍ فیٖلڈَس سۭتۍ تھاوان تعلُق، یُتھ نہٕ تۄہہِ بعض اوقات غلط فہمی گژھِ، بہٕ چھُس واریاہ ٹایم ہٮ۪تھ أتھۍ فیٖلڈَس سۭتۍ تھاوان تعلُق۔ لیکن مےٚ چھُ وٕچھمُت سۄ بے غیرتی، واللہ العظیم، پرناوان والٮ۪ن اندر۔ یِمَن چھُنہٕ رۄب سُنٛد تصوُر واریاہ حدس تام، واریاہَن چھُنہٕ تصوُر۔ تہٕ پتہٕ کیٛاہ کرن یہِ ٹرانسفر یِہوٚے یہِ تصوُر تہٕ یہِ ایٖمان یِمن پننٮ۪ن بچن اندر، یِمن یِم پرناوان آسن؟ گوٚو، امیُک ذمہ دار چھُ خصوٗصی طور گۄڈٕنیتھ مول موج۔ مٲلِس ماجہِ چھُ خیال تھاوُن۔ بے اولاد چھِ زن سوزان کوچِنگ سینٹر یا کُنہِ جایہِ پرنہِ، اما یہِ کیٛاہ تتہِ آسان کران؟ تورٕ یِتھ ہے یِوان، بہٕ کیٛازِ چھُس نہٕ أمِس پرٛژھان؟ تتھ چھُ أزیُک مول موج دۄہس راتس آسان پھِران، وٕچھان ریٖلہٕ۔ دپان مول چھُم آسان دۄہس راتس میچ ٲسۍ تن خبر کُس، سُہ چھُ آسان میچ وٕچھان، موج چھِم آسان ریٖلہٕ پھِران، ریٖلہٕ وٕچھان۔ یہِ چھُ سانہِ سماجُک حال۔ تہٕ یِہوٚے مول موج چھُ دَپان، بہٕ گژھٕ پگاہ رستگار۔ ہُہ نا لگہِ یِہوٚے، یہِ غلط فہمی کٔرۍ زِ دوٗر۔ ژٕ ہا چھُکھ ذمہ دار آمُت تھاونہٕ۔ ژٕ ہا چھُکھ نبی رحمت صلی اللہ علیہ وسلم ہاو ذمہ دار تھامُت۔ پننِس اولادس متعلق ہاو یی پرٛژھنہٕ۔ گوٚو مُسلمانو، وننُک مُدعا و مقصد چھُ مےٚ کہِ تعلیٖم دِیِو، رٕژ تعلیٖم، فیسلٹیز، لگجریز تھٲیِو ایویلیبل پننٮ۪ن بچن، پننٮ۪ن اولادن۔ مگر ہے فراموش مہٕ کرنٲیِو پننیو اتھوٕے یہِ دیٖن۔ دیٖن تہِ ہیٚچھنٲیِو۔ ییٚلہِ تُہۍ نٮ۪مازِ چھُو پانہٕ یِوان، اولاد تہِ أنِوُکھ نٮ۪مازِ، کِنہٕ تِمن خٲطرٕ چھَنہٕ نٮ۪ماز؟ مروا اولادکم بالصلاة وهم ابناء سبع سنین۔ یہِ چھُنہ یہِ حدیث مبارکہ یادٕے؟ سنن ابی داؤد کتاب الصلاة 495 حدیث مبارکہ۔ نبی رحمت صلی اللہ علیہ وسلم ہاوے پرُژھ، فرمووُکھ والدینن، خصوٗصی طور اولادن دِیِو حُکُم، ییٚلہِ تِم 7 وٕہٕرۍ واتنو نٮ۪مازِ ہُنٛد، اور پتہٕ فرمووُکھ، اگر نہٕ نٮ۪ماز یِمو کٔروٕ ادا، ییٚلہِ پتہٕ 10 وٕہٕرۍ واتنو، اگر نہٕ تَمہِ ساتہٕ پٔرٕکھ نٮ۪ماز، فرمووُکھ، ییٚلہِ یِم 10 وٕہٕرۍ واتنو، یِمن کٔرِو مار پیٖٹ۔ اگر تُہۍ ٲسِو نا مُطالعہ کران، تُہۍ ٲسِو کران الحمدللہ، تۄہہِ آسِوٕ وٕچھمُت نبی رحمت صلی اللہ علیہ وسلمو چھُنہٕ کُنہِ جایہِ فرمومُت لڑکن تہٕ کورٮ۪ن تہٕ یِمن بچن لٲیِو، مگر اتھ حدیث مبارکس منٛز فرمو۔ مول موج چھُ بعض اوقات پانہٕ نٮ۪ماز تہِ پران، مگر اولاد سٕنٛز چھَنہٕ فِکر، اولاد چھُ ما نٮ۪مازِ گُزار کِنہٕ نہٕ۔ مُدعا و مقصد چھُ مُسلمانو، واللہ العظیم، مےٚ چھِنہٕ کانٛہہ غلط فہمی کینٛہہ، رۄب بچٲیِن، بلکہِ چھُس بہٕ دَپان، أسۍ گٔژھۍ سُدھرٕنۍ پانہٕ تہِ، سٲنۍ اولاد تہِ گٔژھۍ سُدھرٕنۍ۔ اَسہِ گوٚو دُنیا تہِ رُت بَنُن، مگر ٲخرت تہِ گژھِ اَسہِ وارٕ کارٕ کامیاب تہٕ کامران سپدُن، ٲخرت گژھِ نہٕ اَسہِ فراموش گژھُن۔ گوٚو مُسلمانو، مےٚ ووٚن زِ شیٚیِم چیٖز کہِ نوجوان چھِ وٕنکیٚنَس بِگڑان، تَتھ چھُ اَکھ بُنیٲدی سبب، بُنیٲدی اسبابن اندر یہِ سبب کہِ مخلوٗط تعلیٖم چھِ، کو ایجوکیشن چھِ وٕنکیٚنَس۔ اور یُس 9تھس، 10تھس، 8تھس، 11تھس، 12تھس لڑکہٕ تہٕ کورِ آسن یِکوَٹَے، یہِ زٲنۍزیو تُہۍ، یہِ چھُ پیٹرول تہٕ بیٚیہِ چھُ یہِ نار یکجا۔ یُتھ نہٕ کٲنٛسہِ غلط فہمی آسہِ، پیٹرول تہٕ نار تھاوون یکجا، یہِ دزِ ضروٗر۔ یہِ چھِ أسۍ حال وٕچھان تِمن تمام ادارن ہُنٛد تہِ تہٕ کوچِنگ سینٹرن ہُنٛد تہِ۔ لیکن مٲلِس ماجہِ اوس وۄنۍ گرِ تھاوُن، گرِ اوس أمِس حساس روزُن، أمِس اوس خیال تھاوُن گرس اندر۔ لیکن گرس اندر تہِ چھَنہٕ أمِس فرصت، کیازِ یہِ چھُ دُنیاہس اندر محو گوٚمُت زیننس اندر۔ أمِس چھُنہٕ اکھ دۄہ تہِ فرصت، بہٕ کرٕ ہا تھکھ، بہٕ پرٛژھٕ ہا یِمن پننٮ۪ن اولادن۔ یہِ چھُ زیننس اندر واریاہ زیادٕ دۄہس راتس آوُر۔ گوٚو مُسلمانو، یۄس زن یہِ مخلوٗط تعلیٖم چھِ، یہِ تہِ چھُ اکھ بوٚڑ بارٕ فتنہٕ۔ بہرحال، واریاہ زیادٕ سرمایہِ دار چھِ دُنیاہس اندر روزان، یتھ کٔشیٖرِ اندر تہِ تہٕ یتھ علاقس اندر تہِ، لیکن وٕنیُک تام چھُنہٕ کانٛہہ سرمایہِ دار بیدارٕے گوٚمُت کہِ بہٕ کرٕ ہا سپریٹ انسٹیوٹ کھڑا۔ یہِ فتنہٕ گژھِ ہا دوٗر۔ مُسلمانو، یِمن پننٮ۪ن اولادن تھٲیِو واریاہ زیادٕ خیال۔ مُسلمانو، پننٮ۪ن اولادن دِیِو سۄ تعلیٖم، سۄ تعلیٖم، یِم گژھن دُنیاہس اندر آسٕنۍ ڈاکٹر، یِم گژھن دُنیاہس اندر آسٕنۍ فلاسفر، یِم گژھن دُنیاہس اندر آسٕنۍ انجینئر، یِم گژھن ٹیچر آسٕنۍ دُنیاہس اندر، یِم گژھن بڑٮ۪ن منصبن پٮ۪ٹھ فٲیض آسٕنۍ۔ مگر یاد تھٲیزیو مُسلمانو، یِمن گژھِ آسُن پنُن رۄب تہِ یاد۔ یِم گژھن نہٕ رۄبس نِش دوٗر آسٕنۍ۔ اِہنٛزِ زندگی اندر، اِہنٛزِ عملہِ اندر گژھِ آسُن رۄب تہِ سۭتۍ۔ مُسلمانو، صحیح تعلیٖم چھِ مطلوٗب در دربارِ حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، سۄ تعلیٖم حٲصِل کرٕنۍ، سۄ تعلیٖم، سۄ ایجوکیشن دِنۍ پننٮ۪ن اولادن، یۄس أمِس پننِس رۄبس سۭتۍ، خالقِ کائناتس سۭتۍ مِلایہِ اور یۄس أمِس ہیٚچھنایہِ تمام انسٲنیتٕچ، تمام مُسلمانن ہٕنٛز خدمت کرٕنۍ، نہ کہِ مفاد پرستی۔ أسۍ چھِ وٕچھان آز تعلیٖم ہُنٛد مقصد، ڈگرین ہُنٛد مقصد، مُلازمتُک مقصد، بس ڈگرین ہُنٛد مقصد، تعلیٖم ہُنٛد مقصد چھُ اَسہِ بنومُت بس یِہوٚے دُنیا، مفاد پرستی۔ پتہٕ چھُنہٕ اَمیُک ایپلیکیشن اَسہِ نظرِ یِوان دُنیاہَس اندر کِہیٖنۍ تہِ۔ گوٚو مُسلمانو، شوقہٕ سان پٔرِن تعلیٖم، لیکن تربیتُک تہِ تھاوُس خیال، مٲلِس ماجہِ چھِ ذمہ دٲری۔ یہِ اوس مُسلمانو شیٚیِم سبب، ییٚمہِ سۭتۍ سٲنۍ نوجوان چھِ بِگڑان۔ سٔتِم سبب چھُ کہِ مُسلمانو، ییٚمہِ سۭتۍ سٲنۍ نوجوان چھِ خراب گژھان، یِم چھِ آسان تَتھ کمپنی سۭتۍ، تِمن یارن دوستن سۭتۍ، تَتھ ماحولس اندر زندگی بسر کران، یُس بالکل چھُ آسان اسلامس خلاف ماحول، یُس بالکل چھُ آسان اخلاقن خلاف ماحول۔ لیکن مٲلِس ماجہِ چھَنہٕ زیادٕ فکر آسان۔ مُسلمانو، سٲنۍ نوجوان، سٲنۍ اولاد چھِ آسان اکثر وابستہٕ بالکل خراب اخلاقس سۭتۍ اور خراب اخلاق تھاون والٮ۪ن یارن دوستن سۭتۍ اور خراب ماحولس منٛز آسان بسر کران زندگی۔ گوٚو مُسلمانو، أسۍ چھِ وٕچھان کہِ لۄکٹِس بچس دِیِو تُہۍ موبایل تہٕ یہِ کرِ ودُن بنٛد، اور مُسلمانو، نوجوانس دِیِو موبایل تہٕ یہِ کرِ شۄنٛگُن بنٛد۔ یہِ چھِ أسۍ کائناتس اندر، یہِ چھِ أسۍ زندگی منٛز وٕچھان۔ گوٚو مُسلمانو، بیٛاکھ اہم چیٖز کہِ موبایل تہِ چھِ واریاہ غلط یِوان استعمال کرنہٕ۔ اور اہم اکھ سبب چھُ کہِ میٖڈیا چینلہٕ تہِ چھِ کینٛہہ یِم زن فحٲشی تہٕ بدکٲری تہٕ واریاہ غلط کٲری چھِ پھٔہلاونس اندر برونٛٹھ برونٛٹھ۔ لیکن مُسلمان والدینن پزِ خیال تھاوُن۔ اور مُسلمانو، اَسہِ چھُ آز موبایل بنومتُے اپزِچ فیکٹری۔ آسو کُنہِ جایہِ تہٕ وَنو خبر کَتہِ چھِ۔ أسۍ چھِ واریاہ زیادٕ اَپُز وَنان اَتھ پٮ۪ٹھ اور بیٚیہِ چھُ اَمیُک غلط استعمال تہِ یِوان کرنہٕ۔ اِوٕن کہِ کینٛہہ چھِ سیوٚد پرٛی پلانٕڈ اَصٕل فحٲشی تہٕ بے حیٲیی تہٕ بے شرمی پھٔہلاوان مُسلمانَن اندر، مومنیٖنَن اندر، ایمان والٮ۪ن اندر۔ لیکن مُسلمانو، قرآنِ حکیٖمَن کوٚر بیان، یِم اِنسان ایمان والٮ۪ن اندر بے حیٲیی تہٕ بے شرمی پھٔہلاین، تِمن پزِ رۄبِ کائنات سٕنٛدِس وعیٖدس کھوژُن۔ اللہ رب العزت چھُ کران بیان، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة۔ اللہ رب العزت چھُ بیان کران کہِ بے شک یِم لوٗکھ ایمان انن والٮ۪ن اندر، مُسلمانن اندر، مومنیٖنن اندر بے حیٲیی تہٕ بے شرمی چھِ پھٔہلاوان، تِمن چھُ سٮ۪ٹھاہ رُسوا کُن عذاب، دردناک عذاب دُنیاہس اندر تہِ دِوان وول رۄبِ کائنات، اور ٲخرتس اندر تہِ چھُ تِمن سٮ۪ٹھاہ دگ تُلن وول عذاب در دربارِ حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، اللہ رب العزت چھُ فرمان، یِم زن بے حیٲیی تہٕ بے شرمی چھِ پھٔہلاوان وٕنکیٚنس مُسلمانن اندر، ڈِٹریکٹ چھِ کران۔ بعض اوقات چھِ ناو آسان بدل بدل، بہرحال تُہۍ چھِو تِم زانان، کیٛاہ کیٛاہ ناو چھِ یِوان وٕنکیٚن حرام کامٮ۪ن تھاونہٕ اور کران چھِ رۄبِ کائناتس نِش دوٗر، غلط فہمی تہٕ بے حیٲیی تہٕ بے شرمی چھِ پھٔہلاوان۔ مُسلمانو، اللہ رب العزت فرمان، یِمن خٲطرٕ چھُ سٮ۪ٹھاہ رُسوا کُن عذاب، دردناک عذاب دُنیاہس اندر تہِ، ٲخرتس اندر تہِ کرِ یِمن سٮ۪ٹھاہ دگ تُلن وٲلِس عذابس اندر مبتلا حضرت اللہ جل وعلا۔ اور اللہ تعالیٰ فرمان، والله يعلم وأنتم لا تعلمون۔ اللہ رب العزت چھُ زانان، خوٗب زانان، کُس کیٛاہ ناو چھُ اتھ بے حیٲیی تہٕ بے شرمی دِوان، سورُے زانان رۄبِ کائنات۔ کُس کیٛاہ ایکسکیوز، لیم ایکسکیوز چھُ وٕنکیٚنس برونٛٹھ کُن انان، اللہ رب العزت سورُے زانان، سورُے زانان۔ رۄب فرمان، وأنتم لا تعلمون، تۄہہِ چھو نہٕ پتہ۔ مفہوٗم تہٕ مُراد گوٚو، مُسلمانو، یُس تہِ یِمن کامٮ۪ن اندر مُبتلا گوٚو، پتہٕ آو نہٕ واپس، توبہٕ کوٚرُن نہٕ، چاہے والدین، چاہے اولاد، نوجوان، والدینن چھِ پتہ سٲنۍ اولاد کیٛاہ چھِ کران، سٲرٕے پتہ اصل پٲٹھۍ، مگر پتہٕ تُلُن نہٕ بوٗجھ پُرسان، پتہٕ گوٚوس نہٕ ضمیٖر بیدار کینٛہہ، باغٲرت بنیو نہٕ کینٛہہ۔ مُسلمانو، رۄب چھُ دپان، والله يعلم، رۄبے چھُ زانان، رۄب چھُ زانان ژٕ کوٗتاہ دیوٗس تہٕ بے غیرت بنیو۔ رۄب چھُ سورُے زانان، مگر وأنتم لا تعلمون، تُہۍ چھِو نہٕ زانان کینٛہہ۔ مُراد تہٕ مقصد گوٚو، تُہۍ چھِو نہٕ زانان اتھ کُس سزا چھُے در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو مُسلمانو، یہِ اوس سٔتِم چیٖز۔ یہِ اوس سٔتِم چیٖز، ییٚمہِ سۭتۍ سٲنۍ نوجوان چھِ بِگڑان، سُہ گوٚو خراب ماحول، خراب یار دوس، بالکل بُرٕ ماحول، ہاں، بد اخلاق ماحول، یِمن اندر سٲنۍ نوجوان چھِ مُبتلا۔ ٲٹھِم چیٖز نوجوانن ہٕنٛدِ بِگڑنُک سبب چھُ، سُہ گوٚو وٕنکیٚنس چھُ مثٲلی مُربی سُنٛد فُقدان۔ مثٲلی مُربی چھُنہٕ بنان، حالانکہ مول موج، ذمہ دار، اُستاد، یِم سٲری گژھن آسٕنۍ اور یِمن پزِ بنُن مُربی، یِمن پزِ بنُن مثٲلی مُربی پننٮ۪ن یِمن اولادن ہٕنٛدِ خٲطرٕ، پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ لیکن أسۍ چھِنہٕ وٕنکیٚنس زیادٕ یِم لبان۔ مُسلمانو، تعلیٖمہِ سۭتۍ سۭتۍ چھُ ضروٗری نوجوانن ہٕنٛدِ اخلٲقی تربیتُک تہِ تھاوُن خیال۔ مُسلمانو، آز چھا کانٛہہ دُنیاہس اندر سُہ سکوٗلا؟ آز چھا کانٛہہ دُنیاہس اندر سُہ کالجا؟ آز چھا دُنیاہس اندر کانٛہہ سۄ یونیورسٹیا یُس زن سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہس ہیوٗ، یُس زن سیدنا عمر فاروق رضی اللہ تعالیٰ عنہس ہیوٗ، یا یُس زن أکِس صحابیس ہیوٗ اکھ فرد کرِ تیار؟ نہ، آز چھِنہٕ نظرِ یِوان، آز چھِنہٕ عموٗمی طور اَسہِ نظرِ یِوان۔ مُسلمانو، سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہ کَمہِ ادارُک فارغ اوس؟ کَمہِ انسٹیٹیوشنُک، کَمہِ سکوٗلُک، کَمہِ کالجُک تہٕ کَمہِ یونیورسٹی ہُنٛد فارغ اوس؟ مُسلمانو، کَمہِ یونیورسٹی ہُنٛد لیوٚکھمُت تہٕ پوٚرمُت اوس؟ تِم ٲسۍ مسجد ہٕنٛدۍ لیکھمٕتۍ تہٕ پٔرمٕتۍ۔ تِم ٲسۍ مسجد نبویٕکۍ فارغ۔ سٲنۍ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اَسہِ چھِنہ بعض اوقات بیٛاکھ پرابلم تہِ، أسۍ چھِ مسجد اندر یِوان پران نٮ۪ماز تہٕ بس۔ مُسلمانو، اَمے یوت خٲطرٕ چھَنہٕ مسجد نٮ۪مازِ خٲطرٕ یوت۔ ہاں، یہِ چھُ بُنیٲدی مقصدن اندر اکھ مقصد۔ یتھ مسجد اندر نہٕ دروس آسہِ، یتھ مسجد اندر نہٕ قرآن حکیمٕچ تعلیٖم آسہِ، حدیث مبارکہ ہٕنٛز تعلیٖم آسہِ، سۄ مسجد چھِ، بہٕ وَنہٕ، رۄب کٔرِنم یتیٖم، لاوارث۔ تَمہِ مسجد ہُنٛد بُنیٲدی مقصدن اندر چھِ بٔڑۍ مقصد فوت، لیکن اَسہِ چھِنہٕ پَیی، أسۍ چھِنہٕ خیال تھاوَن وٲلۍ۔ گوٚو مُسلمانو، یِم زن اَسہِ آیڈیل بنٲے رۄبِ کائناتن، رۄبن فرموو، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ۔" یہِ فرموو رۄبن تِمن نفوسِ قدوسین مُتعلق، رضوان اللہ علیہم اجمعینن مُتعلق، یِمو زن تعلیٖم تہٕ تربیت حٲصِل کٔر کتہِ؟ مسجدِ اندر۔ وٕچھ تو سانٮ۪ن مسجدن ہُنٛد حال۔ ییٚتہِ چھَنہٕ نٮ۪ماز تہِ پوٗرٕ تہٕ پَتہٕ کَتہِ آسہِ درس و تدریسُک اہتمام؟ گوٚو مُسلمانو، اَسہِ چھُ فِکرِ تَران تِم بَنے مُتقی تہٕ پرہیزگار، لیکن تِمَن کُس اوس مثٲلی مُربی؟ تِمَن اوس مثٲلی مُربی سانٮ۪ن چشمَن ہُنٛد شہجار، سانہِ دِلُک قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، أزکٮ۪ن والدینن، أزکٮ۪ن ذمہ دارن تہِ چھُ مثٲلی مُربی بنُن۔ خصوٗصی طور اگر یژھان چھِ نوجوانن تربیت کرٕنۍ، اگر یژھان چھِ یتھ سماجس کینٛہہ دیُن۔ مُسلمانو، یِتھ پٲٹھۍ زن اسہِ خیال چھُ آسان پوٗرٕ بچہِ سٕنٛدِ نشو نموُک، جسمٲنی قوتُک، جسمٲنی تربیتُک، تِتھے پٲٹھۍ چھُ مُسلمانو اسہِ خیال تھاوُن کہِ أمِس بچس گژھِ اسلٲمی تربیت تہِ میلٕنۍ۔ أمِس بچس گژھِ اخلٲقی تربیت تہِ میلٕنۍ۔ اتھ پٮ۪ٹھ چھُ واریاہ زیادٕ محنت کرنٕچ ضروٗرت والدینن گۄڈٕنٮ۪تھ، زِٹھٮ۪ن گۄڈٕنٮ۪تھ۔ تِمن چھُ پنُن پان آیڈیل تہٕ نموٗنہٕ بناوُن پننٮ۪ن اولادن برونٛٹھ کنہِ۔ اگر یژھان چھِ پتہٕ کنہِ پتہٕ پانس پتہٕ صدقے جاریہ تھاوُن۔ اور بیٚیہِ بیٛاکھ چیٖز، یِم اولاد، یِم نوجوان، یِم چھِ والدینن بالکل امانت، اور امانتس متعلق خیانت کرٕنۍ، اللہ رب العزت بچٲیِن۔ اتھ متعلق یی ضروٗر باز پرسش کرنہٕ در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، پنُن پان بچاوُن، چلو، یہِ چھُ ٹھیٖک، یہِ چھُ اہم، لیکن اتھ سۭتۍ سۭتۍ چھُ پننٮ۪ن اولادن ہُنٛد تہِ خیال تھاوُن۔ لیکن ییٚتٮ۪ن ونہٕ بہٕ بیٛاکھ کتھ، اسہِ چھِ وۄنۍ بیٛاکھ تہِ غلط فہمی گٔمٕژ۔ أسۍ چھِ دپان، ہے، أزیُک بوے تہِ چھُنہٕ بیٚنہِ ہٮ۪کان رٕژ کتھ ؤنِتھٕے، سُدٲرِتھٕے نہٕ ہٮ۪کان۔ بیٚیہِ آسان پتہ اصل پٲٹھۍ یہِ کتھ منٛز چھِ مُبتلا۔ واللہ العظیم۔ اور مُسلمانو، کیٛاہ ونٮ۪س؟ کیٛاہ کرِ أزیُک بوے پننہِ بیٚنہِ نصیحت تہٕ اسلامس کُن انہِ؟ آ، سُہ آسان پانہٕ غلط رِلیشنن اندر مُبتلا۔ سُہ چھُ پتہٕ بنان کیٛاہ؟ سُہ چھُ، اللہ رب العزت بچٲیِن، دیوٗس بنان۔ اور والدین تہِ چھِ واریاہ مٲلۍ واریاہن یِمن غلط فہمین اندر تہٕ غلط رشتن اندر مُبتلا۔ تہٕ پتہٕ آسہِ نہٕ أمِس گرِ یِہوٚے بے غٲرتی تہٕ ادٕ کیٛاہ آسہِ؟ اللہ رب العزت بچٲیِن۔ مےٚ چھُ پتہ تۄہہِ گژھِ یہِ بارِ گران، مگر یہِ چھِ حقیٖقت۔ بہٕ ہٮ۪کہٕ سیوٚد ؤنِتھ تہِ اصل پٲٹھۍ، مےٚ چھُ پتہ یہِ۔ مُسلمانو، رۄب چھُ فرماوان، اے ایمان انن والیو، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ آز تھوٚوُکھ وۄنۍ أتھۍ، یوٚتام دوٚپُکھ پنُن پان بچٲیِن تہٕ بس۔ تو نہ، یہِ چھِ غلط فہمی۔ یوٚتام نہٕ پوٗرٕ تِم تمام ٹوٗلٕز تہٕ تمام ذرایع استعمال کرکھ نا، ایپلاے کرکھ نا، یِمو سۭتۍ چون اولاد ڈِٹریک نِش واپس یِیہِ، رۄبِ کائنات سٕنٛدِ دربار یِیہِ، پنُن اسلام اپنایہِ، توٚتام چھُ أمِس روزُن ژےٚ دۄہس راتس ونان ہمیشہِ۔ لیکن امہِ برونٛٹھ چھُے پننِس پانس خیال، مے منٛز ما چھِ کانٛہہ کٔمی، ونن وٲلسٕے ما چھِ کانٛہہ کٔمی تہٕ بوزن وول کتہِ آسہِ؟ یہِ چھُ خیال تھاوُن۔ مٲلِس ماجہِ ما چھِ کانٛہہ کمزوری، گۄناہس اندر مبتلا؟ تہٕ بچس کیٛاہ وَنہِ پتہٕ؟ گوٚو مٲلِس ماجہِ چھُ خیال تھاوُن۔ اکھ گوٚو، اے ایمان انن والیو، پنُن پان بچٲیِو نارِ جہنم کہِ نارٕ نِش، لیکن پنُن اہل و عیال تہِ بچٲیِو نارِ جہنم کہِ نارٕ نِش۔ وقودها الناس والحجارة، ییٚمیُک ایندھن، ییٚمیُک فیول آسن کم؟ انسان تہٕ کنہِ۔ اللہ رب العزت بچٲیِن، اللہ رب العزت بچٲیِن۔ مسلمانو، بیٛاکھ اکھ چیٖز، نٔیِم چیٖز، کہِ نوجوانن ہٕنٛدِ بِگڑنُک اکھ بُنیٲدی سبب چھُ، سُہ گوٚو غلط صحبت۔ غلط صحبت۔ یِتھ پٲٹھۍ زن أسۍ وٕچھان چھِ کہِ سیدنا انس بن مالک رضی اللہ تعالیٰ عنہ کران بیان کہِ نبی کریم صلی اللہ علیہ وسلم ہس نِش آو اکھ شخص، بہٕ وَنہٕ وۄنۍ مختصر، فرمٲیس، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، قیامت کر یی؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو یِمن، وما اعددت لها، ہے سوال کرن والہِ، ژےٚ کیٛاہ چھےٚ تیٲری کٔرمٕژ قیامت کِس دۄہس خٲطرٕ؟ یِمو دیُت جواب، قال حب اللہ و رسولہ۔ اللہ اکبر۔ یِمو دیُت جواب، بہٕ ہسا چھُس رۄبس کران محبت، بہٕ ہسا چھُس محبت کران تسٕنٛدِس رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانو، کرٛہنہِ ماز چھِ ٹھنڈٕ گژھان ییٚمہِ کلامہٕ سۭتۍ۔ فرمٲیِس، بہٕ چھُس رۄبس کران محبت، رۄبس۔ بہٕ چھُس تس سٕنٛدِس عظمت وٲلِس پیغمبر برحق صلی اللہ علیہ وسلم ہس محبت کران۔ اسہِ کمن چیٖزن سۭتۍ کوٚر محبت، سۄ چھِ اسہِ پَیی۔ اسہِ چھُ موبایلس سۭتۍ واریاہ زیادٕ محبت۔ اسہِ چھُ واریاہن تِمن خرافاتن تہٕ بدعاتن سۭتۍ محبت، رۄب بچٲیِن۔ رسول اللہ صلی اللہ علیہ وسلم ہا وٕچھِو جواب کیٛاہ دیُت۔ فرمٲیس، اے سوال کرن والہِ، اگر ژےٚ اللہ تعالیٰ سۭتۍ چھی محبت، تسٕنٛدِس رسول علیہ الصلوۃ والسلامس سۭتۍ چھی محبت، اللہ رب العزت تُلی ژےٚ تِمنٕے سۭتۍ۔ اللہ اکبر، اللہم اجعلنا منہم، رۄبا اسہِ تہِ تھاو تِمنٕے اندر۔ مسلمانو، فرمووُکھ کہِ یُس ییٚمِس سۭتۍ محبت چھُنہ کران، تٔمۍ سٕے سۭتۍ تُلہِ تٔمِس حضرت اللہ جل وعلا۔ مسلمانو، پننٮ۪ن اولادن تھٲیِو خیال، یِم کمن سۭتۍ چھِ محبت کران۔ یِم ما وقتہٕ کِس طاغوٗتس سۭتۍ محبت کران، یِم ما تتھ فلمہِ دُنیاہس سۭتۍ محبت کران، میوٗزکس سۭتۍ محبت کران، گٮ۪ون والٮ۪ن تہٕ گٮ۪ون واجنٮ۪ن سۭتۍ محبت کران، تِمن بے حیٲیی تہٕ بے شرمی پھٲلاون والٮ۪ن سۭتۍ محبت کران۔ خیال تھٲیِو، خیال تھٲیِو، یِم کرنٲیِو صحیح معنہن اندر محبت پننِس رۄبس سۭتۍ، تسٕنٛدِس رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ دِیو اللہ رب العزت تہِ تُلہِ اسہِ پانس سۭتۍ تہٕ پننِس عظمت وٲلِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ اقول قولی۔